إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله عليه وعلى آله وأصحابه وسلم تسليما أما بعد قال جل وعلا أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين الذين ينفقون في السراء والضراء والكاظمين الغيظ والعافين عن الناس والله يحب المحسنين والذين إذا فعلوا فاحشة أو ظلموا أنفسهم ذكروا الله فاستغفروا لذنوبهم ومن يغفر الذنوب إلا الله ولم يصروا على ما فعلوا وهم يعلمون أولئك جزاؤهم مغفرة من ربهم وجنات تجري من تحتها الأنهار خالدين فيها ونعم أجر العاملين صدق الله العلي العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة فإنك تعلم خائنة الأعين وما تخفي الصدور اللهم أرنا حق حقا وارزقنا اتباعه وأرنا باطلا باطلا وارزقنا اجتنابه رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب زدني علما آمين يا رب العالمين محترم سامعین السلام علیکم ورحمۃ اللہ وبرکاتہ پروردگار سن کارن چکی تم واتن اس ماہ رمضان کس اندس پہ آج آخری جمعہ یم ماہ مبارک رب پاکس کن دعا گو کہ سہ کر سون شمار تمن اندر یمو زن ماہ رمضان روز ایمان و احتساب سان تھی سون شمار کرن تمو مز یمو زن ماہ رمضان قیام ایمان و احتساب سان کور سون شمار کرن تمن مز یمن زن لیلۃ القدر ثواب نصیب گو یا رب العالمین تو اکت یتھ کہ اس ثوابس مز اضافہ گسان عظمتس مز اضافہ گسان ات مز فیکٹر کم کر گئی جائے بیہ گو وقت مثال کے طور پر دوں تیز اخ مثال یتھ أس پرو يت نماز تو خانے كابس مز نماز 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 چھنا مگر خانے كاب چونكہ تمچ جائے عظمت تمہ عظمت كہ وجہ سے تک نماز تہ عظمت بڑھان یتچ اخ رکعت تتچ یتچ اخ لچھ نماز تتچ اخ رکعت یہ کیا بڑھم جائے کہ وجہ سے مکان کہ وجہ سے تک عمل تہ عظمت بڑھان اتھے کن یہ وقت کہ وجہ سے عمل عظمت بڑھان جمعہ چھو ویسے ہی ہفت سردار چھٹم فارمس ہفت سردار تو یہ نارملی پتہ ات مزید وقت بڑھ کہ ماہ رمضان جمعہ ات کھا عظمت بڑھان ات ڈبل عظمت بڑھان تو یہ سارے جمعہ ماہ رمضان کم سارے جمعہ یہ عظمت بڑھان امی اخ جمعہ آلریڈی بیس پلس ماہ رمضان تک ایڈ گسان امچ عظمت بڑھان وی پانے اس کوتاہ خیال پہ یہ اوقات ہن تھو نارمل جمعہ مز فرمو می نبی صلی اللہ علیہ وسلم کہ اتھا چھو اخ تیتھ وقت اخ تیتھ اخ ساعت اخ تس گر کہ اس تھی دعا منگو سو گھو قبول مستجاب سو یعنی جمعہ نماز پہ تا غروب آفتاب کھانا تہ ٹائم سہ فرمو ٹھٹ نبی کی صلی اللہ علیہ وسلم تک چھ وجہ اچھا وچھو تھی ویسے سوچان یہ بعض وقت یہ وتھان پہ سو الگ کت کہ الحمد للہ عام مسلمان آسان تم زیادہ ات شیطانس ہوا دان کی تم اتی کت ثٹان وی آسان شاطر دان سہ ہوا دان سہ بڑان سہ فضولیاتن کن گا اس لیے سو بہت دپان بعض اوقات آپ تہ خیال وتھان اللہ تعالی
پیش نبی صلی اللہ علیہ وسلم کیا اسی فرمون اسی شب قدر کر چھ کیا اسی فرمون اسی اسم اعظم کس کیا اسی فرمون اسی یہ ساعت مستجاب کس چھ جمعہ دو کیا اسی فرمون اسی موت کاری چھ یم چیز چھ اللہ تعالی ہن سری راز تھے سری تا چھ وجہ تھی راز تھم نہ ہن تم گے اللہ تعالی سس کان کم چھ اسن بلا حکمت تا چھ حکمت وچھ کیا حکمت چھ تا مثال کے طور پر امام رازی فرمان رحمہ اللہ استمو شب قدر کت شب قدر فرمو ٹھٹ تمہیں صلی اللہ علیہ وسلم کہ تھی کر کیسے کرے کت کی تھی ٹھنڈ بھی ماہ رمضان کن آخری اشرس مز گو اخ پتہ رحمۃ للعالمین چھنا صلی اللہ علیہ وسلم ڈسکاؤنٹا کر رون رب پاکس نش اسا چلو آخری پانچ تاک تاک شبن مز ابو ذر غفاری لوگس پتہ لگ پتہ رسول اللہ صلی اللہ علیہ وسلم یارس مے دپوس بکار سن ٹھٹ تمہیں فرمو سے چھ کیار پتہ لگان نیرس سانٹ آخری ستن راتن مز آخری ستن راتن مز یعنی ترویں رات پہ ابو ذر غفاری رضی اللہ تعالیٰ عنہ بیان ٹھٹس تمس تاکہ پائے صحابی اس ابتدائی صحابی مز تو بڑ سینئر صحابی مز مان یہ ابو ذر غفاری رضی اللہ تعالیٰ عنہ بڑا نا بڑ زاہد انتہائی زاہد وہ مان ٹھٹس نبی ام وقت ابو ذر غفاری پانے فرمو ٹھٹس تمس خود شرارت ہے ابو ذر چھ پتہ لگان چی دوں اگر مے اجازت آسہ ہا کہ بہ دپو تہ شب قدر کر بہ دپ گھ مگر مے چھ اجازت اس لیے آپ کے بعد مجھے پوچھنا نہیں ستن راتن مز ٹھانڈ ٹھانڈ بس مے پرزی نہ مزید کی ات چھ یہ لگان پائے کہ ٹھٹس تمس مس پتہ کہ شب قدر کر چھ تم ان کو بعد میں بتایا گیا تھا ابتدان آسہ نہ پتہ یس یل تم ٹھانڈنی بیٹھ مگر پتہ اس ٹھٹس نبی علیہ الصلوۃ والسلام علم آمد دن کہ فلانی دوہ چھ مگر انہیں سنو تہ پن امتی دپن کہ یہ راضی تھو ات وجہ امام سے امام رضی رحمہ اللہ بڑ سہ قابل غور کت بی یاد تھنس لائق ضروری سمجھنا اصولی کت تم فرماوان شب قدرس من عبادت کرن ساسس ریتس بیریا عبادت کرن کھت بہتر برابر نی بہتر سمجھنا سرسری طور پکان کہ سوچ ساسس ریتس برابر برابر تمہ کھت بہتر بیٹر بیٹر دین 83.33 ایئرس بیریا یعنی خالص رب رب پاک سند طرف تمس خطر عبادت کر مگر بس بار بار سمجھا اخت مفہو مخالفہ امیک الٹ اگر ات رز گناہ کور کس سہ ساسن رزن گنہن کر برابر یہ ثواب وچن کی یمہ رز سن عظمت یہ یمہ وقت عظمت یہ ہر کن یہ گھر ہر کن سمجھ اگر جمعہ دہ زیادہ ثواب نیکی کرنس گناہ کرنا تیوت گناہ تیوت ہائی تیوت لو تھی کن ات اگر تم فرماوان اگر ہسا انسان شب قدر دہ گناہ کر سن تم کور ساسس وری سہ گناہ اللہ تعالیٰ چھ ارحم الرحیمین تم سن نبی رحمۃ للعالمین صلی اللہ علیہ وسلم اللہ تعالیٰ تھو کھٹت کیاز اگر اس پائی چھ فلان رات مثال کے طور پر پنچم رات ستوہم رات یہ شب قدر پھر اس میں ہم نے کوئی غلطی کی ہم کو پتا ہے نا شب قدر تم پتہ کر اس غلطی پتہ ترائی نہیں رب پاک کی پتہ گناہ اس گمتی خاتس مز ایک ہزار مہینے کا گناہ ہمارے خاتے میں آئی گیا مگر ون چھ پائی اس اللہ تعالیٰ کھٹت تھومت اچھ وٹھ پکان اچھ وٹھ پکان تو اچانک چھو اس شب قدرس مز حقیقت شب یہ زن رب پاکس پتہ اچھا پائی کی شب قدر کو اچھا تر مز گناہ کرت پگہ یل رب پاک سندس دربارس مز گھو اللہ تعالیٰ وچھ سون حساب دپ او چھ شب قدر تو کورمت گناہ دس کر حس یہ اللہ مین پائی سہ ہی اللہ تعالیٰ عذر قبول کرت امام صاحب فرماوان ادھر اللہ تعالیٰ عذر قبول کر سکتا ہے ژنا سی پائی کی مگر بہ ترا تو کی ہمیں کی نت کہ یہ دمے ٹے کی نت کی سزا مگر ہُہ سزا نا کی اوریجنل نا کیز کہ ٹھیک نا پتہ کہین یہ اسی ٹھیک کھٹت اگر چھ پائی آسی جان کے بوجھ کے اگر تمہیں گناہ کرتے تیل اس ساسس رتن گناہ رٹ تم اخ واقعہ بیان کر اللہ عالم بصحت تم فرماؤن اکہ لٹ سا اس ٹوٹ نبی صلی اللہ علیہ وسلم سیدنا علی رضی اللہ تعالیٰ عنہ ست مسجد نبوی من آئی تمو وچ اخ نفر شنگت اخ صحابی شنگت حضرت علیہ الصلوۃ والسلام چھ حضرت علی رضی اللہ تعالیٰ عنہ حکم دیوان اے علی تلے ذکر ہشیار کہ تلن تھو دپ سوزو کر نماز پر نماز پر سیدنا علی چھ گژھان رضی اللہ تعالیٰ عنہ تمس تمس ہشیار کران دپان وتھے وضو کر نمازا سہ وتھان تو گھن یم واپس یہاں ٹھٹس نبی علیہ الصلوۃ والسلام مؤدبانہ عرض کران یا رسول اللہ صلی اللہ علیہ وسلم انت سباق
تُہۍ ٲسِو نیکِیَن کُن مُسابقت نِنہٕ وٲلۍ، تُہۍ چھُو دَبہٕ دَبہٕ کَران نیکِیَن منٛز، تُہۍ ہیٚکِو نہٕ حظ یہِ پانہٕ کٔرِتھ، یہِ ہسا نیکی تٔمِس چھُ ہُشار کَرُن، اب تہٕ خُد کَر سکتے تھے، تُہۍ ہیٚکِو یہِ ثواب پنٛنِس اٮ۪کاوُنٛٹَس منٛز ترٛاونٲیِتھ، تۄہہِ کیٛازِ سوٗزوُس بہٕ، تۄہہِ کیٛازِ دِتُو مےٚ کُنہِ ٹرٛانسفَر کٔرِتھ؟ تورٕ چھُ تورٕ تٔمِس فرماوان علی رضی اللہ تعالیٰ، ژےٚ تہٕ مےٚ چھِ فرق، یہِ چھُ سیدنا علیَس تہٕ ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم، أسۍ چھِنہٕ کَتھٕے، أسۍ تہِ مُجرِم چھِنہٕ کِہیٖنۍ تہِ منٛزٕے، دوٚپمَس ژےٚ تہٕ مےٚ چھِ فرق، چٲنِس بُلاونَس تہٕ میٲنِس بُلاونَس چھِ فرق، ژٕ گوکھ أمِس بُلاوان، اگر یہِ ژےٚ اِنکار کَرِ ہی زیادٕ سے زیادٕ مِلہِ ہا أمِس گۄناہ کَمیُک، یہِ ووت نہٕ نٮ۪ماز پَرِ، مگر اگر بہٕ أمِس بُلاونہِ گژھٕ ہا پَتہٕ کَرِ ہا مےٚ یہِ اِنکار، یہِ چھِ نہٕ کُفر کینٛہہ، یہِ گوٚو اِسلام منٛزٕے نٮ۪بر، او کما قال علیہ الصلوۃ والسلام، گوٚو نہ سیوٚد، میون نبی چھُ سیوٚد بُلاوان ڈایریکٹ پانے، ہاں تٔمۍ چھُنہٕ اِنکار کٔرِتھ تٔتی دَفعہ اِسلام منٛز نٮ۪بر، حضرت علی یَن بُلو گۄناہ چھُ زیادٕ سے زیادٕ، یِہوٚے چھِ فرق آسان سَمجھِنۍ، تَوَے تھوٚو رۄبہِ پاکَن کھٔٹِتھ، وَے آز چھُو ژوٗری، اگر آز ڈایریکٹ دَپو بہٕ کَمہِ دۄہ چھُ، تُہۍ ہا کٔرِو اَمہِ دۄہ کہِ فِطر، تُہۍ ہا گٔژھِو تَباہ، مین ہے چاہتا کہِ آپ تَباہ ہو جاؤ، ڈایریکٹ وَننَس تہٕ اِنڈایریکٹ یِتھَے کٔنۍ حظ، یِتھ کٔنۍ اِبلیٖسَس اوس ڈایریکٹلی وَنان، اللہ تعالیٰ دیُت نہ ڈایریکٹلی حُکُم اِبلیٖسَس ژٕ کَر سٕژ، تٔمۍ کوٚر نہٕ کِہیٖنۍ، پَتہٕ کیٛاہ کوٚر رۄبَن رۄبہِ پاکَن ابا وَستَک بَرا وَکان اَمِنَل کافِریٖن ختم، أسۍ ہے چھِ نَتہٕ اللہ تعالیٰ سٕنٛدۍ دیٖتیٛاہ احکامات جُٹھلاوان، اَسہِ چھا رۄبہِ پاک دَپان تُہۍ چھُو کٲفِر، نہ اُس کو ڈایریکٹلی بولا تھا، اَسہِ چھُنہٕ اللہ تعالیٰ ڈایریکٹلی مُخاطِب کِہیٖنۍ، یہِ چھُ رۄبہِ پاک سُنٛد کَرم یَتھ اُمَتَس، وَللہ یہِ چھو اللہ تعالیٰ سُنٛد کَرم، بیٚیہِ ٹٲٹھِس نبی سٕنٛدِ ذٔریعہٕ سوزان، یُس زَن ٹوٹھ نبی رحمتہ اللہ عالمیٖن اوس، تِہِنٛدِ وجہ سۭتۍ چھِ اَسہِ تیٖتیٛاہ کٮ۪نسیشَن رۄبہِ پاکَن دِتمٕتۍ، کَتھٕے چھےٚ بٕتھِمٮ۪ن اُمَتَن اوس بَڑٕ ٹایِٹ، حضرت موٗسیٰ سٕنٛز اُمَت، حضرت عیٖسیٰ سٕنٛز تہِ اُمَتی ٲسۍ، حضرت اِبراہیٖم وغیرہ، لوٗط، شُعیب، ہوٗد، صالح، یِم حضرت نوح علیہ السلام تہِ، یِمَن اُمَتِیَن ٲس واریاہ مُشقت تہٕ مُشکِل، اَسہِ چھِ رۄبہِ پاکَن کَرم کوٚرمُت، تَمہِ حِساب اَسہِ چھِ واریاہ ڈیٖل دِژمٕژ اللہ تعالیٰ، تہٕ اَکثریت تہِ آسہِ سانہِ منٛز جنتَس، تُہۍ چھُو تۄہہِ سوٗنٛچمُت کیٛازِ ٹٲٹھۍ نبی فرمووُن حظ صلی اللہ علیہ وسلمو، جنتِیَن ہِنٛدۍ آسَن 1,000 صف، یہِ چھُ صحیح حدیث، گۄڈنٮ۪تھ فرمووُ تِمو اَکھ چیٖز، پَتہٕ فرمووُکھ بیٛاکھ، مے بی تَمہِ وقتہٕ آسن نہٕ تِمَن اٮ۪کزیکٹلی اِلمام الدیٖن تہِ مے، یہِ چھُ بَنان کیٛازِکہِ علمَس چھِ آسان بَتَدریٖج بَتَدریٖج، فاینٔلی آو تِمَن فرماونہٕ یا رسول اللہ صلی اللہ علیہ وسلم وۄنۍ ٲسِن فِکِر کینٛہہ، اَسہِ کوٚر تے کہِ جنتی جو ہوں گے اِس اُمت کے اِتنے ہوں گے، کیٛاہ فرمو 1,000 صفہٕ آسَن، تِم کۭتیاہ صفہٕ زیٖٹھۍ آسَن، کیٛاہ آسَن، واللہ عالم، کیٛازِکہِ یُس چیٖز نہٕ اَسہِ وٕچھ أسۍ کِتھ کٔنۍ کَرو تَتھ مُتعلِق کَتھ، ہم نے دیکھا نہیں، ہم بول نہیں سکتے، خٲلی فرمو ٹٲٹھۍ تٔمِس آسَن 1,000 صفہٕ آسَن، 120 روز اللہ تعالیٰ ہَس بٕتھِ کَنۍ، یِمو 1,000 صفو منٛز آسَن 60 صفہٕ میٛانہِ اُمَتٕکۍ، کۭتیاہ نبی کۭتیاہ چھِ ٹوٹَل 1,24,000، گوٚو اَتہِ کۭتیٛاہ بَچے 1,23,999، 1,23,999 تانۍ چھِ خٲلی 40 صفہٕ، ٹٲٹھِس نبی سُنٛد أکۍ سُنٛد نبی صلی اللہ علیہ وسلم کۭتیاہ صفہٕ چھِ 60، یہِ چھُو تۄہہِ سوٗنٛچمُت، یہِ چھُنہٕ یِتھَے کٔنۍ کینٛہہ، یہِ ہماری نبی کہِ وجہ سۭتۍ سوزان، ہم کو ڈِسکاوُنٛٹ مِلا، اَسہِ چھُ نیکِیَن زیادٕ زیادٕ ثواب، اَسہِ چھَنہٕ پَکَڑ زیادٕ کینٛہہ، اَسہِ چھِ رۄپیہِ پاکَن یِم ویٚٹھۍ ویٚٹھۍ چیٖز تھٲوِتھ کھٔٹِتھ، تاکہِ أسۍ ہٮ۪کو أسۍ یُتھ نہٕ تِمَن سۭتۍ بدتمیٖزی ہِنٛدۍ شِکار گژھو، کُنہِ غلطی ہِنٛدۍ شِکار گژھو، تہٕ اَسہِ مِلہِ زیادٕ زیادٕ گۄناہ، اِسلیے اللہ تعالیٰ ہَن تھٲومٕتۍ تِم رازَس منٛز، تہٕ یہِ چھُ اللہ تعالیٰ ہَن کَرم کوٚرمُت، تَمہِ کہِ وجہ سۭتۍ آسہِ سٲنۍ تعداد زیادٕ، ییٚمہِ اُمَتٕچ تعداد آسہِ زیادٕ جَنتَس، ہنٛگ تہٕ منٛگ آسہِ نہٕ کینٛہہ یِتھَے کٔنۍ کینٛہہ، بِلا عمل مِلہِ نہٕ کینٛہہ، بٔلکہِ اَسہِ آسَن عملہٕ کَرِمَژٕ، اَسہِ چھُ اللہ تعالیٰ دِوان مُدعف، تُہۍ وٕچھِو پانَے أکِس نیکی چھُ ماہِ رمضانَس منٛز 700 گۄناہ تہِ زیادٕ دِوان ثواب، وۄنۍ چھَنہٕ کَتھٕے، وۄنۍ یہِ اللہ نے ہم کو دِیا ہے، یہِ چھُ یَتھ اُمَتَس پٔتمٮ۪ن نہٕ کینٛہہ، تَوٕ کِنۍ آسَن ییٚمی اُمَتٕکۍ زیادٕ اِنشاء اللہ تعالیٰ جنتَس منٛز بیزنہٕ، بہرحال یہِ چھُ ٲخری جُمعہ، أسۍ زَن یہِ کَتھ چھِ کَران تقوٕہٕچ، آز پَرِ مےٚ کینٛہہ سورہ آل عمران چہِ آیہِ تۄہہِ آیہِ کریٖمہ تۄہہِ بٕتھِ کَنہِ، اَتھ منٛز تہِ چھُ اللہ تعالیٰ مٔزیٖد بیان کَران مُتقیٖن ہِنٛز صِفات، یہِ کوٚر نہٕ مےٚ عرض بار بار، یہِ چھُ سانہِ خٲطرٕ عٲنہٕ، اَسہِ چھُ ماہِ رمضان کٲلۍکٮ۪تھ ییٚلہِ ختم گژھِ اِنشاء اللہ شوال ییٚلہِ اَژِ، اَسہِ چھُ خیال تھاوُن کہِ أسۍ وٕچھو، أسۍ یِمو پنٛنٮ۪ن پانَس سام، اَسہِ چھا یِم صِفات گٔمٕتۍ پٲدٕ، یِم زَن اَسہِ پٔتمٮ۪ن 3 جوٗن پٮ۪ٹھ زانہِ، اگر یِم صِفات چھِ پٲدٕ گٔمژٕ اِنشاء اللہ تیٚلہِ چھُ اَسہِ منٛز تقوا پٲدٕ گوٚمُت، تہٕ بے عزت اللہ تعالیٰ أسۍ روزو مُطمعین اللہ تعالیٰ ہَن آسَن روزٕ قبوٗل کوٚرمُت، اگر یہِ صِفات ہم مہانٕے أسۍ چھِ تِتھی ییٚتہِ گۄڈنٮ۪تھ ٲسۍ تیٚلہِ چھُ خطرٕ، پھر آپ یہِ نہٕ کیٛاہ سکتے کہِ ہمارے روزے قبوٗل ہوں، کیٛازِکہِ مقصدٕے گوٚو نہٕ پوٗرٕ، ییٚمہِ چیٖزُک نہٕ مقصد پوٗرٕ گژھِ تَتھ کیٛاہ چھُ کَرُن، اللہ کُن تَتھ تَکو، تۄہہِ چھُو نہٕ تَکوٕے گوٚمُت اِستعمال، بہرحال ییٚتٮ۪تھ تہِ اللہ تعالیٰ بہٕ چھُس فرماوان، وَسارِ او اِلا مغفِرَتِم مِن رَبِّکُم،
دویو سارع چھ دپان دوون تیزی سان دوون تیزی سان دویو الی مغفرت من ربکم تحت عملکن یم سی تہی مغفرت گژھ رب پاک سند طرف دویو تیزی سان تحت عملکن یا تمن اعمالن کن یہند وجہ ست تہد رب تہی مغفرت کر و جنت اردہ السماوات والارض بی دیو تحت جنتس کن تیزی سان تحت جنتس کن دیو تیزی سان یمک کیا چھتا یمچ وسعت زمین و آسمانن برابر چھ عدت للمتقین یس زن تیار چھ آمت آلریڈی کرن پاس ٹینس چھ اللہ تعالیٰ استعمال کران عدت یس زن تیار چھ آمت تھاون للمتقین کمن خاطر متقینن خاطر جنت چھ آلریڈی ریڈی کمن خاطر متقینن خاطر چھ رب پاکس بناون کی وہ جنت چھ مخلوق آلریڈی جنت جہنمن متعلق چھ یہ عقیدہ مخلوق قطان تم ہسا چھ دشوئی آلریڈی اللہ تعالیٰ گۄڈنیتھے پیدا کرمت اس وقت وہ پیدا ہے اللہ تعالیٰ وچھو وسعت کیا جنت بیان کران ساتوئے آسمان کریو جمع ساتوئے زمین کریو جمع یہ پھیلو یہ یمن ارد یوتا یمن وڑت آس یوتا یمن وسعت آس تات وسعتس برابر چھ جنت زن ستمس آسمانس عرشس تل کن یا رب یوتا اللہ اکبر یوتا وسیع جنت کہ اس ہکم نہ اندازہ تہ لگائیت یہ فرمو خالی اللہ تعالیٰ امیک ارد ارد یعنی امیک وڑت تول فرمو رب پاکن تول ہوں نا بالکل ہی سمجھتے ہیں حضرت نو اس لگو ایریا پتہ ہاں کہین ہوں پتہ لگے یہ اللہ تعالیٰ صرف اکھ گلمپس دان تھی لگے انداز جنت کتا تک جنت سن کرو دود اس جنت کی طرف دور بی دیو تمن اعمالن کن تم عمل کرو ان سی تھی رب پاک مغفرت کر مغفرت چھنا تھی پتہ کت مجھے بارہا دوت مغفرت گو اکھ شخص گناہ کران ام سندس خاتس مز گناہ جمع گمت یہ رب پاکس نش پگہ کھڑا گسان یہ رب پاکس نش پگہ کھڑا گسان اللہ تعالیٰ ام سن اکاؤنٹ وچان اکاؤنٹس مجھ وچن گناہ ون یہ رب پاک سز مرضی یہ ہے امس شخص حساب کن نا اگر ترون درگزر کورنس ہاں چشم پوشی کرنس ات دپان مغفرت کر یعنی ڈانپ نا کن چیز چھپاون چھپون سے گناہ ترون ات ہوتن سے حساب افو چھ بیاکھ کیا زن حضرت عائشہ فرمان رضی اللہ تعالیٰ مے کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اگر حس بہ شب قدر لب اچھا من کرو اعلان اچھا ٹھیک ون کرو اعلان یہ اخ عبدالرشید پری صاحب امس اولاد زچہ یہ پرابلم امس ڈسیبلٹی سرٹیفکیٹ ست یہ بڈگام خدا ون تعالیٰ کر کرم تو یہ پران یہ متقین صفات امداد کرن امس کر امداد رب پاک کر کرم خدا ون تعالیٰ کر حضر تو ٹوٹ بہ پہ یا رسول اللہ صلی اللہ علیہ وسلم اگر بہ شب قدر لب اللہ ان ثہ پرزی یا عائشہ اللہ انک عفو تحب العفو فاعف عنی اے میانہ خدایا ثک عفو ٹھیک پسند عفو کرن میانین گنہن کر عفو یہ عفو کیا گو مغفرت چھنا آلریڈی استی عفو گو مے خبر تو ایسا یاد مجھے عرض کورمت بارہا عفو گو صفت عفو چھ رب پاک سن انسانن کور گناہ اللہ تعالیٰ چھ فرشتن تمی وقت حکم دیوان کہ یہ گناہ ثنو ام سن اکاؤنٹ مز ام سن کھاتے مز ڈلیٹ کرت جب یہ میرے سامنے آئے گا وہ گناہ اس کے کھاتے میں نہیں ہونا چاہیے ات دپان عفو توے فرمو سیدہ عائشہ رضی اللہ تعالیٰ عنہ تمس وسلم ایسی عفو منگان یعنی یہ اللہ تعالیٰ بتھ کر ماتک گنہ ہی گھن آسن اکاؤنٹس مز کچھ جائے کہ مغفرت پہ یار بہرحال اللہ تعالیٰ فرمو تھی تھی دریو تمن عملن کن یہند وجہ سے تھی رب پاک تہن گنہن ڈانپ یعنی تہن گنہن مغفرت کر ہاں بی تک جنتس کن یمچ وسعت آسمان تو زمین برابر و عدت للمتقین یس زن آلریڈی تیار آمت تھونہ یس زن بالکل گنتھی تیار کمن خطر متقین خطر وہ وچھتو صفات الذین ینفقون فی السراء والضراء یم زن خرچ کران رب پاک سن خطر فی السراء والضراء خوشحالی مز تو غمس مز یا ات بیاکھ ترجمہ گسان ات وسعتس مز تو فقرس مز وسعتس مز تو فقرس فقیرس گھر مجھے خرچ کرن نہیں روایتن مز آمت حضرت عائشہ نش شاید غالبن رضی اللہ تعالیٰ عنہ تم صدقہ کران اخ دچ پھول کہین چھ بی ان کے پاس کچھ نہیں ہے دچ نا دچ پھول تلک یہ کورک صدقہ اکس بزرگس نش یہ روایت یہ منقول کہ تم گنڈ کران صدقہ گنڈ گنڈ بس گنڈ یعنی ان کے پاس اور کچھ نہیں ہے تمس گنڈ تم سن سوئی اللہ تعالیٰ سز وتہ مز
خرچ کٔرِتھ. پٔتمہِ لَٹہِ تہِ کَریو مےٚ عرض، سُہ تور تٔمِس صلی اللہ علیہ وسلم فرماوان، تِمن پرٛژھ سوال کَرُن، یا رسول اللہ علیہ وسلم ساروی کھۄتہٕ عظیٖم ترین صدقہٕ کُس چھُ؟ تُہۍ ٲسۍ تٔمِس فرمان صلی اللہ علیہ وسلم جُہدُل مُقِل، تٔمۍ سُنٛد اللہ تعالیٰ سٕنٛزِ وَتہِ منٛز خرٕچ کَرُن، یُس سُہ موٚزوٗر چھُ دۄہلہِ چھُ کَماوان، شامَس چھُ پَتہٕ رۄبہِ پاک سٕنٛز وَتہِ منٛز خرٕچ کَران. اوکما خال علیہ السلام موٚزوٗر سُنٛد خرٕچ کَرُن فرمو، یعنی جس کی جتنی کم آمدنی ہوگی اس کا خرچہ کرنا اللہ تعالیٰ کے رستے میں زیادہ عظمت رکھتا ہے، تیٖژاہ زیادٕ عظمت، ییٚمِس ییٖژاہ کم آمدنی. کیٛازِ وٕچھو حظ، یُس لَکھ بٔتۍ آسہِ، اگر سُہ رۄپیہِ ساس زٕ ساس ترٛےٚ ساس کَرِ خرید، تٔمِس پیٚیا فرق کانٛہہ؟ نہ. مگر یہِ غریٖب جس کی آمدنی دِن تہِ، فار ایٚگزامپٕل تٔمِس چھِ دۄہَس آمدنی 500 رۄپیہِ، سُہ چھُ اَمہِ 500 رۄپیہِ منٛز زیادٕ کران خرٕچ، یہِ چھُ بوٚڑ کمال. تَوَے ییٚمِس ییٖژاہ کَم آمدنی آسہِ تہٕ سُہ آسہِ خرچہِ کَران، تٔمِس چھِ تیٖژاہ تَتھ خرچَس عظمت. ٹوٹھ تٔمِس فرماوان صلی اللہ علیہ وسلم، یہِ چھُنہٕ خٲلی یہِ چھُنہٕ أمیٖرنٕے یوت یہِ زِ مالدارنٕے یوت یِژھ نیکی کَرٕنۍ کینٛہہ، اِنفاق فی سبیل اللہ کَرُن کینٛہہ، بٔلکہِ یہِ چھُ کَمَن، یہِ تو کَرنا ہے، یہِ غریٖب کو بھی کَرنا ہے، فقیٖر بھی کَر سکتا ہے، ییٚمِس کَم دولت چھِ سُہ تہِ ہیٚکہِ کٔرِتھ، چھُنہٕ ضروٗری سُہ کیٛاہ دِیہِ ساس بوٚد تحت بوٚد، جو ہے اس کے پاس. مےٚ کوٚر نہ عرض، دَچھِ پھوٚل ٲسۍ دِوان، گَنٛڈٕ ٲسۍ دِوان، کھنٛڈ، نوٗن، یہِ دے سکتے صدقے میں، اس سے بھی یہِ چھِ صدقٕچ کٲم. الحمدللہ اللہ تعالیٰ چھُ یہِ تہِ قبوٗل کران. تٔمِس چھُنہ پَتہ لا یُکلف اللہ نفسن الا وسعہا، اللہ تعالیٰ چھُنہٕ أکِس متنفِسس تٔمۍ سٕنٛدِ ہٮ۪کنہٕ کھۄتہٕ زیادٕ وار ترٛاوان. اس کو پتہ ہے کہِ میٲنِس أمِس بنٛدس ہسا چھنہٕ استطاعت کیٛاہ دِی رۄپیہِ ساس، کیٛاہ دِی رۄپیہِ لَچھ، مگر رۄپَے چھَس دِنَس استطاعت، سُے دِژٕن کٲفی چھُ. بہرحال یِم خرٕچ چھِ کران، یِم مُتقی گٔے تِم یِم زَن خرٕچ چھِ کران چاہے خوشحٲلی منٛز یا غمس منٛز، یا چاہے حالتہِ گِناہس منٛز یا حالتہِ فقرس منٛز، مال چھُکا نہ چھُکا، یہِ تب بھی خرٕچ کرتے. اتھ منٛز چھُ امام رازی اکھ کتھا فرماوان، اتھ منٛز چھُ اکھ کتھ یہِ تہِ یِوان، اکھ خرٕچ گوٚو سیوٚد رۄپیہِ خرٕچ کرُن، بیٛاکھ خرٕچ گوٚو پنُن علم خرٕچ کرُن. آپ کے پاس علم ہے، اس کو روک کے نہیں رکھو، ژٕ ہیٚککھ امہِ سۭتۍ تصدُق کٔرِتھ، صدقہٕ کٔرِتھ، ژےٚ چھُے نہ علم، پھٲلاو. آپ پھیلا رہے ہے تو اس یہ بھی آپ کے صدقے میں شامل ہوگا. یہ تہِ چھُ اتھ منٛز یِوان، الذین ینفقون فی السراء والضراء، آپ خرچہ کرو، علم بھی خرچہ کرو اللہ کی راہ. یا رب، یہِ چھُنہٕ خٲلی شرعی علم یوت کینٛہہ، شرعی علم چھُ ٹاپس پٮ۪ٹھ، قۄرانُک علم تہٕ نبی سٕنٛدِس سنتُک صلی اللہ علیہ وسلم علم، سُہ چھُ ٹاپس پٮ۪ٹھ بِلا شک، مگر اتھ یِن باقٕے علوم تہِ یِم زن نفع بخش آسن مسلمانن خٲطرٕ، چاہے میڈِکل ساینس چھِ، چاہے انجینیرنگ چھِ، چاہے بیٚیہِ کانٛہہ ساینس چھُ، بیٚیہِ کانٛہہ علوم چھُ، ییٚمہِ سۭتۍ نفع واتہِ کمن، اما عوامس، عوام الناس مسلمانن. یہِ نہٕ کیٚنٛہہ کہِ میوٗزِک ویوٗزِک تہٕ باقٕے یِم بد علوم، نو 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 نو، وہ تو تِم چھِ آلریڈی حرام، تِم نے ہٮ۪کو نہٕ کٔرتھٕے. یعنی یتھ منٛز یِن تِم تہِ، اے میانیو جوانو، ییٚمِس نہٕ شہری علم چھُ مگر آپ کے پاس انگریزی کا علم تو ہوگا، میتھمیٹکس فِزِکس کیمسٹری کا علم تو ہوگا، سُہ ہیٚکِو تُہۍ صدقہٕ کٔرِتھ اگر نہٕ بیٚیہِ کانٛہہ استطاعت، پھیلاو، پکنٲیِو برونٛہہ کُن، ہیٚچھنٲیِن کانٛہہ سُہ یُس زن ضروٗرت منٛد بچہِ چھُ، یُس زن ہٮ۪کان چھُنہٕ پونٛسہٕ ایفٲڈ کٔرِتھ، یُس زن چھُنہٕ ہٮ۪کان پنٕنۍ تعلیٖم مُکمل کٔرِتھ، کیٛازِکہِ تٔمِس چھِ یَتھ اکھ رُکاوٹ، اکھ رُکاوٹ چھَس، تٔمِس چھُنہٕ پونٛسہٕ کینٛہہ، اس کو پڑھاو خدا کی قسم، اس سے بڑا صدقہ کوئی نہیں. آز کل اہم ترین صدقو منٛزٕ تعلیٖم پھٲلاوٕنۍ، ہاں، تتھ چھُ اسہِ گوٚمُت عجیٖبٕے تاو، اسہِ بنوو یہِ تہِ، یہِ یُس یہِ ایجوکیشنل انسٹِٹیوٗشن ٲسۍ، معذرت سان، اسہِ بنٲے یِم تہِ کمرشل انسٹِٹیوٗشن، یہِ چھُ وٹان مال، بیٚیہِ چھُ بے شرم پٲٹھۍ وٹان. ضمنی طور پے اکھ کتھا یاد، اوترٕ آسہِ تۄہہِ وٕچھمُت سُہ سٔرکیوٗلر اکھ، نہ چھُنا سُہ اَتہِ کُس تانۍ سُہ یِمن بدبختن ہُنٛد سکوٗل اَتہِ ورمُلہِ، تِمو اوس کوٚڑمُت آرڈر کہِ بچہٕ ہسا چھِ، تِہُنٛد خیال چھُ منتشر گژھان، یعنی تِم چھِنہٕ ہٮ۪کان کنسنٹریٹ کٔرِتھ کینٛہہ، اگر اساتِذہ پردٕ کٔرِتھ یِوان چھِ حِجابس منٛز، اس لیے اساتِذہن چھُ یِوان، اساتِذہ کانٛہہ مردس زنٮ۪ن دپان، اس لیے تِمن چھُ یِوان یہِ دپنہٕ کہِ تِم یِن حِجاب گرِ تھٲوِتھ، تاکہِ بچن لگہِ کنسنٹریشن تِمن کُن. استغفر اللہ، یہِ لِکھا وٕنکیٚن نوٹس منٛز، تۄہہِ خبر وٕچھمٕژ چھِوا کِنہٕ نہ، اکھ دیکھو اندازٕ لگٲیِو، یعنی بچن چھُ اورٕ یورٕ ڈلان، سُہ گژھِ ننٛگہٕ زنانہِ بٕتھِ کَنہِ وٕچھُن میڈمہِ، سُہ گژھِ خۄش گژھُن، اتی لگہِ تٔمِس توجہ پرنس کُن، یا اللہ کِس ماحول میں ہم. مگر مےٚ سوٗنٛچ پتہٕ، مےٚ گوٚو بڑٕ گۄڈنٮ۪تھ مُشکِل، مگر پتہٕ سوٗنٛچ مےٚ، ہمارے سب سکوٗلو کی حالت تو یہی ہے نا، سارے سکوٗلن حالت یہِ، خدا کی قسم، میڈمن کُن چھِنہٕ ہٮ۪کان وٕچھِتھ، سارے نہٕ کینٛہہ، بہٕ چھُس اکثر روبیشرن کتھ کران، نظرے نہیں اٹھا سکتے آپ، أسۍ کتھ چھِ تِمن دپان، آپ کو گیرو سے کیٛاہ توقع ہے، آپ اپنا دیکھو نا، سانٮ۪ن سکوٗلن کیٛاہ حالت چھِ آسان،
کیا تعلیم لگہ سان بچن ولہ چھو خدا کی قسم سن بچہ تبغی کن گسان تت اولیر والدین گڈنت سو بہ قسم ہوئی دن کیا مجھے تجربہ امی گڈنت امک والدین یم زن ذلیل و خوار پن بچن کر چھس بہ جنرل کت کر سی سی نا الحمد للہ تیلو تھی تو بہت اتم ات مسئلے سی عمومی طور سے یہ حالت کہ گڈنت والدین امک یہ گناہ گار وہ اپنے اولاد کو تباہ کر رہے ہیں تم پتہ یمے سکول وی سکول والن مز گئی مینجمنٹ تمہن کیا تمہن دین حکم دینار حکم ان کو فیس مل رہا ہے آپ کے بچے کو ایجوکیشن مل رہی ہے کہ نہیں باہر میں جانے دو اس کیا واللہ یہ چھو دپان تم سو انسا بچس کن دپیو ہے کیا دپوس نکہ ہے اس کیا پڑھائے نہ پڑھائے اس کیا ترو یمن چھ پیرنٹن پرنک شوق تھی ان کا چھوڑو یہ انداز لگے تاون سے یہ مصیبت اب کیا پڑے گی ہمارے سن بچہ کیا پڑھو اگر تھی ہوں میان کھت بیٹر یہ میان کھت زیٹ تم ہکن دپت ونکس تہ اگر کھانا استاد وچان شاید وت بدلا احترام ہاں اگر کن جائے کھانا استاد وچان اچانک مجھے یاد واللہ ونچم یاد بہت ام القرا پران تمہن دن حجس دوران پی مے اکس پنس استاد کن نظر میتھمیٹکس اس میں پرنا مے ٹھج اچانک کرک نیر تمس کن وچت سر السلام علیکم ات کن تم دس پھ کن نظر سہ گو حیران ہے یار یہ جامع غفیرس مز کم تین میں سر تو دون کیا گوبر مشا تہ پورمت مے نش تیت خوش گوس بہ واللہ مے آئی پس مے وچا واقعات پن استاد یت مقام پہ تو تمس تہ آئی واللہ پس کہ مجھے پن شاگرد ات کن دت احترام مے ست کت کر آز کل اگر استاد وچ سو بہ دپان یہ حقیقت استاد پنس شاگردس وچان استاد چلان ہیا ون وچ ون کر آلو بل انگ تو منگ ون گھس مے گند یہ ایسا یت وحیات کہ اگر مے یہ آلو کر مے گھس ہکان اس لیے بہتر چلن اللہ تعالیٰ کرن خیر ات خدائس پہ حساب دن اب بلین ان والدین پتہ ایجوکیشن انسٹیٹیوشن نا کی بلکہ کمرشل انسٹیٹیوشن چلان اللہ تعالیٰ کرن خیر یعنی یہ بھی ایک صدقہ ہے اگر آپ تعلیم پھیلائے ان میں خاص طور پر یہ استطاعت ہے کہیں اچھا بہرحال پتہ فرمان اللہ تعالیٰ والکاظمین الغیظ یم زن پنس غصس پنس گیزس ژاپان یمن کور کنسی کی خطرناک قس سچ یمن کران پروک خطرناک پٹ یم چھ ات پروکیشنس دبراوان قاظم قاظم چھ دپان دبراونس دراصل چھ قزم دپان یت یتھی اونٹ وغیرہ تم چھ آسان کھیوان تم چھ یڑمس کڑان پسان ژاپان سو واپس والون یڑمس تت چھ دپان قزما یعنی واپس والون سوی انسانس کھس شرارت کنسی وچھت سچ تمس تمس ظلم کران تمس کیہ کران تمس یت شرارت کھسان سچ دپان بہم بتراون کی اس کا حق بھی ہے بدلا لینے کا مگر قاظم سچ واپس والان گروٹ سچ گروٹ واپس والان یہ متقین صفت اچھا تم چھ قتل گارتس پہ دیوان کیہ تم چھ تلان شراکت سنان قتل کرت تم چھ ہنٹر تلان تہ ہنٹر والان ڈبل سیری تلان تہ کلر لگاوان ماجہ مینی لیکھ ژاران نہیں یہ متقیو کی صفت نہیں ہے تم بلکہ شرارت تم ات زن انتہائی اخ گو غضب غضب گو مار دار وول تو یہ گیز یہ تمہ کم یہ دپان گیز گو غضب غضب الگ غضب گو سہ کہ انسان تلے ہاتھ پائی کر سو چھ کتھ سو چھ آلریڈی متقی سن صفاتم نبر آلریڈی تو گیز تہ بلکہ یت پہ کرو اچھے سیری کمزور یت پہ کرو انشاء اللہ زیادہ پہن کوشش کہ اگر اس کان تہ پروک چھ کران اچھا تھوت تھوت تلان کان بڑ اس یھان ات جنگ کرن اس ہم دبائیں گے اپنے چبائیں گے اس والو یہ گروٹ مول پہ یہ متقین صفت خاص پتہ فرمان اللہ تعالیٰ والعافین عن الناس مزید تہ صفت خاص کہ تم درگزر کران لکن نش تہند خادم تہند ملازم غلطی گسان مگر یہ بحیثیت زیٹھ درگزر کران تراو یار یہ متقی کی صفت ہے حالانکہ یہ ہیکہ تمس بدل تہ ہت ملازمن یا خادمن خادمن تم کور کان نقصان امس نا حق بنان کہ یہ تمس بدل و جزا سیئت سیئت مثلها رب پاکن تھونس اتھ سا ہیکہ کمس بدل مگر متقی کمس دپان سہ والعافین عن الناس سہ افو تہ درگزر کران خصوصی طور سے امس پیوان پن خاندارنہ افو درگزر کرن چھا کہ نہ سہ واتن امس واریہ عزت بعض اوقات پنو کلامو سی سو دپس تیت کہ مے بارہ نا عرض کور ٹوٹ بھی فرم سم تھی آپ پنہ خاندارن پہ سوری خرچہ کران مگر اچانک سہ کن تھی کرو خرچ تمس کھین اکہ وری سہ دپہ کھین کورت اکہ لٹ کورمس نا سہ دپہ سہ عمری مے پہ کھین کورمت خرچ ایسا ایسا تکلیف پہنچائیں گے تھیس نبیس تہ کر ڈیمانڈ صلی اللہ علیہ وسلم ازواج متحرات کتہ ازواج متحرات رضی اللہ تعالیٰ عنہن اجمعین تو کتہ سانہ زنہ ات مقابلے کان انہوں نے بھی
نبی کو صلی اللہ علیہ وسلم ڈیمانڈ کی نان و نفقہ بڑھاونٕچ، تنگ کوٚرُکھ میون نبی صلی اللہ علیہ وسلم، تِمن پیٚو پنُن گرٕ ترٛاوُن أکِس رٮ۪تس، مسجد نبوی میں رہ رہے تھے 29 دن، یتھ پتہٕ اللہ تعالیٰ ہس پیٚو سورہ احزابس منٛز سٹرکٹ الفاظن منٛز وتھُن، بڑٕ خطرناک روب ربی پاکن دِمن پتہٕ، سۄ چھِ الگ کتھ. یعنی یِمن اگر یِم کیٛاہ کرن، افو تہٕ درگُزرس ہیٚیِو کٲم، شرارت کھسہِ یس کیٛازِ، یہِ چھُ نیچرل، ییٚمِس نہٕ شرارت کھسہِ تٔمِس چھِ نفسیتی پرابلِم کیٛاہ تھانٮ۪تھ، یہِ نہٕ کیٚنٛہہ أمِس چھُنہٕ شرارتٕے کھسان، نو شرارتٕے کھسہِ، کیٛازِ کھژو چھُ اِنسان، یہِ چھُ ربی پاک سٕنٛز فطرت، فطرت اللہ لدی فطرن نسا علیہ. مگر تتھ شراب شرارتس ژاپُن گوٚو ہُتٮ۪تھ، اگر تۄہہِ زبردست گُسہٕ دیٛاونٲیِو کانٛہہ بچہِ چھُ لڑٲے یژھان کرُن، تہٕ بیٚیہِ اگر کانٛہہ تۄہہِ سۭتۍ کانٛہہ غلطی کرِ، کانٛہہ لۄکٕٹ مۄکٕٹ غلطی کرِ یا نۄقصان واتنایہِ، آفیٖن افو کرُن، یا پرواے نہ چھُنہٕ، تٔمِس کرُن اوٚور لُک، اوٚور لُک کرُن، تٔمِس نہٕ بدلو ہیٚون کینٛہہ. پتہٕ فرماوان واللہ یحب المحسنین، اللہ تعالیٰ چھُ یِتھنٕے نیکوکارن محبت کران، یِمنٕے نیکوکارن سۭتۍ محبت کرُن ربی پاک سۭتۍ، واللہ یحب المحسنین، اللہ تعالیٰ چھُ یِتھنٕے نیکوکارن سۭتۍ محبت تھاوان. بس بہٕ کرٕ سٲرین ییٚمہِ آیتہِ ہُنٛد ترجمہٕ یوت، والذین اذا فعلوا فاحشة، بیٚیہِ گٔے متقی تِم، متقی چھِنہٕ تِم یِم زن فرشتہٕ چھِ، نہ ان سے گناہ نہیں ہوتا، نہیں نہیں نہیں، اللہ تعالیٰ چھُ یہ فرماوان، والذین اذا فعلوا فاحشة او ظلموا انفسکم، بیٚیہِ گٔے تِم متقی، یِم زن وۄنۍ کرٕ بہٕ سریل، یِم زن کبیٖرا گۄنہس منٛز مُبتلا چھِ گژھان یا صغیٖرا گۄنہن منٛز مُبتلا گژھان چھِ، اللہ اللہ تعالیٰ کیٛاہ فرماوان، بہٕ نہ سا نہٕ دپان تُہۍ گٔژھِو نہٕ، نہیں ہو جاؤ گے، آپ سے کبیٖرا گُناہ بھی ہو سکتا ہے، صغیٖرا تو ہوتا ہی ہوتا ہے، مگر تتھ حالتس منٛز کیٛاہ چھِ کران، ذکر اللہ، تِم چھِ اللہ تعالیٰ ہس یاد کران، توبہٕ کران یکدم رۄبہِ پاک سُنٛد، تٔمِس کُن رجوٗع کران، تٔمِس منٛگان معٲفی، یِم چھِنہٕ ہُم سٕنٛدۍ پٲٹھۍ کینٛہہ، ہاں کینٛہہ نہ چھُنہٕ گرٛین، یہِ چھِ تہِ چیوٗمہٕ تہِ چٲنی، نہیں مُتقیو کہِ یہ حالت ہے، ان سے گُناہ ہوگا، یس تِم چھا تھوڑی معصوٗم، گُناہ ہوگا، مگر گُناہ گٔژھِتھ کیٛاہ چھِ کران تِم، رۄبس کُن رجوٗع، توبہٕ کران، پتہٕ کیٛاہ، وَلَمْ یُصِرُّوا عَلَىٰ مَا فَعَلُوا وَهُمْ یَعْلَمُونَ، تِم چھِنہٕ اِصرار کران گۄنہَس پٮ۪ٹھ کینٛہہ، حالانکہِ تِمن چھِ پاے، یعنی اِصرار گوٚو مُستقِل پکُن کُنہِ گُناہ گۄنہَس پٮ۪ٹھ، وہ گُناہ کو بار بار دوہراتے نہیں اس کو گُناہ جانتے ہوئے، نہیں انہوں نے گُناہ کو جانا ہے، گُناہ چھوڑ دیا، بس یِم چھِ مُتقیٖن ہِنٛدۍ صِفات. گۄڈنیُک یُس زَن گۄڈنِچ آیتہِ منٛز اوس نا، تِم گٔے تِم مُتقی، تھدِ پایِکھ مُتقی، ابوٗ بکر صدیٖق ہی، عمر فاروق ہی، سٲنۍ ایما بُزرگ، دوٚیِم گٔے عام مُتقی، جِن سے گُناہ بھی ہو سکتے ہیں، کبیٖرا گُناہ بھی ہو سکتا ہے، مگر تِمن تہِ فرمو رۄبہِ پاکن مُتقی، یعنی مُتقی چھُ یاد تھاوُن، مُتقیس ہیٚکہِ گۄناہ کبیٖرا تہِ گٔژھِتھ، مگر سۭتۍ مگر تٔمِس چھِ فرق یہِ، ذکر اللہ، سُہ چھُ اللہ تعالیٰ ہس یاد کران، توبہٕ کران تٔمِس کُن یکدم. بہرحال اللہ تعالیٰ دِیِن اَسہِ توفیٖق کہِ أسۍ کَرو یِم خصلت پانَس منٛز پٲدٕ، تہٕ ماہِ رمضان پَتہٕ تہِ تھٲیِن أسۍ ییٚتھۍ حالتَس پٮ۪ٹھ یَتھ حالتَس منٛز أسۍ ماہِ رمضانَس منٛز چھِ. اللہ تعالیٰ کٔرِنۍ أسۍ تقوا نصیٖب، سٲنۍ روزٕ ٹوٗٹے پھوٗٹے روزٕ تھٲیِن قبوٗل، اَسہِ کٔرِنۍ مغفرت، اَسہِ کٔرِنۍ بٔلکہِ أسۍ منٛگوس اَفوٗ، اللہ اِنَّکَ عَفُوٌّ تُحِبُّ الْعَفْوَ فَاعْفُ عَنَّا، سٲنۍ روزٕ تھٲیِن قبوٗل، اَسہِ کٔرِنۍ یہِ حظ لیلَۃُ الْقَدرُک اَجر نصیٖب، اَسہِ کٔرِنۍ لیلَۃُ الْقَدرُک یہِ حظ ثواب نصیٖب، اَسہِ پٮ۪ٹھ کٔرِنۍ بیٚیہِ اِعادٕ ییٚمہِ ماہِ مُبارکُک، اللهم أعِد علينا رمضان، اللهم أعِد علينا رمضان، اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا كربا إلا نفسته، ولا دينا إلا قضيته، يمتسن دمات بن بخشن الله تعالى شفاء كامل تعجل، يمتسن اموات بن كريم مغفور ومرحوم، جنة الفردوس كرنك عطا، اس سار نسان، اس پر كرين پن کرم، سانن اولادن پر كرين پن فضل، تمن تھين صراط مستقيم اس پر گامزن، واخر دعوانا ان الحمد لله رب العالمين، بشهادت عرض.